ییٚلہِ معراج خٲطرٕ سوٲرۍ أنۍ حضرت جبریل امیٖنن، اتی ییٚلہِ نبی پاکس ووٚنُن، میانہِ نبی کھٔسِو یتھ براقس۔ حضور ییٚلہِ براقس نزدیٖک وٲتۍ، یہِ چھُنہٕ کھسان براقس۔ جبریلس ونان، ربِ کائنات، جبریل، مےٚ ون تا، أمِس کھٔژ نا یہِ سوٲرۍ پسند؟ أمِس آو نا یہِ براق پسند؟ دوٚپُس، بدل انا، ژٕ کیازِ چھُکھ نہٕ کھسان یا رسول اللہ؟ جبریل امین ونان کائنات کِس پیغمبر علیہ السلامس، محبوبہ، رب چھُے دپان، کیازِ چھِو نہٕ کھسان؟ دوٚپنس، اے جبریل، بہٕ کھسہٕ ہا یتھ براقس، مگر مےٚ پیٚیہِ غریٖب اُمت یاد، مےٚ پیٚیہِ پنٕنۍ بے بس تہٕ لاچار اُمت یاد۔ از حض چھِ أہنٛدسٕے دربارس منٛز آمٕتۍ۔ أسۍ حض چھِس آلو کران ٹاٹھہِ محبوبہ، أسۍ حض چھِ لاچار، پتھر پیٚمٕتۍ بے سر و سامان، لاعلاج بٮ۪ماریو حض کٔڑ کلہٕ میانٮ۪ن محبوبہٕ۔ از حض چھِ میٲنۍ لۄکٕٹۍ لۄکٕٹۍ جوان، وٕچھِو واللہ، یِم زن لاعلاج بٮ۪مارٮ۪ن منٛز چھِ مُلوث، دعا کران، دپان، مولوی صٲبا، وۄنۍ کر دعا۔ بہٕ چھُسکھ دپان، کمیُک دعا؟ بس اسہِ نہ حض چھنہٕ وۄنۍ زندگی ضوٚرتھ، وۄنۍ حض گوٚژھ موتُے یُن۔ تِم وٕچھِم جوان، خدا کی قسم، وینٹیلیٹرس پٮ۪ٹھ امہِ چیٖزُک التجا کران، وۄنۍ گٔے تِمن زندگی ہٕنٛدۍ تسلے، وۄنۍ گٔے تِمن زندگی ہٕنٛدۍ تسلے۔ تِم چھِ وۄنۍ ربس منٛگان، ربا، ہمیں موت چاہیے، لیکن موت بھی نہیں آتی۔ اے میانہِ جوانا، رب چھُے دپان، ان بطش ربک لشدید۔ مت اس گناہ کے قریب مت جا، مرنا ہے، آخر اس دنیا سے جانا ہے۔ کیا پتہ موت کا فرشتہ کب ہمیں دروازے پہ کھٹکھٹائے گا، کہے گا، آ جاؤ، اب تجھے نکلنا ہے۔ خبر أسۍ چھا تمہِ ساتہٕ تیار امہِ مرنہٕ خٲطرٕ کِنہٕ نہٕ؟ محبوبن چانہِ تہٕ میانہِ خٲطرٕ دۄہ رات اللہ تعالیٰ ہس کوٚرمُت زارٕ پارٕ، میانہِ ربا، میٲنۍ اُمت گٔژھ نہٕ کوٚت گژھٕنۍ؟ جہنمس گژھٕنۍ کینٛہہ۔ لیکن اس امت نے کبھی سوچا ہی نہیں ہے۔ أمِس ونان نبی پاک، یا چھُے شراب حرام، مگر یہ پھر بھی جاتا ہے۔ یا چھے بے حیائی، یا چھے حرام، یہ پھر بھی جاتا ہے۔ یا چھُے گناہ، لیکن یہ پھر بھی کر رہا ہے۔ ما چے چرس، لیکن یہ پی رہا ہے۔ ما دِ مٲلِس ماجہِ دغا، لیکن یہ دے رہا ہے۔ پیغام مصطفیٰ کیا؟ پیغام چھُ یِہوٚے۔ یتھ ذمہ دار سٹیجس پٮ۪ٹھ چھُسو بہٕ تۄہہِ ونان، مٲلِس ماجہِ ہٕنٛز کٔرِو خدمت، خدا کی قسم سکوٗنیت زندگی کَرِوٕ عطا پروردگار۔ واللہ، مہ کٔرِوُن مول موج ناراض۔ اکثر چھُ مول تہٕ موج ناراض، اکثر چھُ پننٮ۪ن اولادن مول موج ناراض۔ مگر یِمن چھُنہٕ فکرِ تران، یِمن چھُنہٕ خراب میانٮ۪ن جوانن فکرِ تران کینٛہہ۔ حضور علیہ الصلوۃ والسلام، یہِ چھُ نیران، یہِ چھُ دعا کران، جبریل، بہٕ کھسہٕ ہا یتھ براقس، مگر کرٕ کیٛاہ، اُمت چھم کیٛاہ پٮ۪وان؟ سابقہ اُمت چھِ یاد پٮ۪وان جناب محمد رسول اللہ۔ اللہ تعالیٰ ووٚن دوٚپُن، میانہِ محبوبہ، مہ گژھ غمگیٖن۔ تِم اگر 900 ؤرین، 1000 ؤریس، 1000 راتس ٲسۍ عبادت کران، پھر ان کو ثواب ملتا تھا۔ مگر گۄڈٕ اوس تِمن 1000 راتس، رٮ۪تس روزُن کیٛاہ کرُن؟ عبادت۔ لیکن چٲنِس اُمتس کر سُہ چیٖز عطا۔ ادٕ چھکھ وٲنٛس کم، ادٕ چھکھ عمر کم، ادٕ چھکھ وٲنٛس کم۔ اے میانہِ ربہٕ، کیٛاہ دوٚپنس؟ انا انزلناہ فی لیلۃ القدر۔ وما ادراک ما لیلۃ القدر خیر من الف شہر۔ دوٚپنس، آسہِ ساسو رٮ۪تو کھۄتہٕ بہتریٖن راتھ۔ وۄنۍ نہٕ اتھ راتس بِہُن چٲنِس اُمتیس، تیٚلہِ کیٛاہ کرِ؟ دوٚپنس، اگر کانٛہہ راتس بیٚہہِ، تٔمِس چھُ اعلیٰ مقام، لیکن اگر کانٛہہ أکسٕے مِنٹس بیٚہہِ، ایمان سان، محبت سان، از رضایہِ ذاتِ پاکہِ حضرتِ، بس گۄناہ پٮ۪نس یاد، پنُن ٲخرت کرِ یاد، توبہ استغفار کرِ، یوٗتاہ ہُمن 1000 رٮ۪تس میوٗل ثواب، تیوٗت دِمہٕ بہٕ چٲنِس اُمتس اتھ رٲژ منٛز 5 مِنٹن بیہنس ثواب۔ ہے جوانا، مےٚ وَن تہٕ، ژےٚ کوتاہ بوٚڑ آگُر چھُے آمُت، ژےٚ کوتاہ بوٚڑ پایہِ بوٚڑ پیغمبر علیہ الصلوۃ، ژےٚ کوتاہ بوٚڑ شانہٕ وول چھُے عطا کوٚرمُت ذاتِ ذوالجلال حضرتِ۔ ژٕ وٕچھ، ژےٚ کوتاہ بیک چھُے، مگر ژےٚ ترٛووتھ نہٕ یہِ بیک تہِ پَشہٕ پُشت۔ ژےٚ نہ روٚٹُتھ نہٕ دامان جناب محمد، ژےٚ نہ گوکھ نہٕ اتھ دٲیرس منٛز دٲخل وٕنہِ کینٛہہ میانہِ بایا۔ کتھ چھُکھ دٔچھُن گژھان، کتھ چھُکھ کھووُر گژھان؟ ولہٕ انہٕ دامان، رٹہٕ دامان جناب محمد۔ ژےٚ نہ چھے پاے ژٕ کٔمِس چھُکھ باگٕنۍ آمُت۔ اتہِ کوٚر پیغمبرو تما۔ اتہِ کوٚر۔ نبی پاک علیہ الصلوۃ والسلام سٕنٛدۍ صحابہ چھِ اکہِ دۄہ کران پننہِ جایہِ ڈسکس۔ کیٛاہ چھِ کران؟ اتی چھِ یِم سابقن پیغمبرن ہُنٛد کران تذکرٕ۔ آدم علیہ السلام چھُ اوسمُت صفی اللہ، موسیٰ کلیم اللہ چھُ اوسمُت کلیم اللہ، عیسیٰ روح اللہ چھُ اوسمُت روح اللہ۔ یِم ٲسۍ کران، یِم چھِ ٲسمٕتۍ جلیل القدر صحابی۔ حضور علیہ الصلوۃ والسلام آیہِ، میانیو یارو، کیٛاہ ٲسۍ یِم ونان؟ ٹاٹھہِ محبوبہ، أسۍ حض ٲسۍ برٛونٛہمٮ۪ن پیغمبرن ہُنٛد کران کیٛاہ؟ کیٛاہ؟ زن حض أسۍ ٲسۍ دپان، سُہ آدم چھُ اوسمُت کیٛاہ؟ صفی اللہ۔ موسیٰ چھُ اوسمُت کیٛاہ؟ ابراہیم چھُ اوسمُت کیٛاہ؟ سٲری پیغمبر چھِ ٲسمٕتۍ جلیل القدر۔ حضور علیہ الصلوۃ والسلام پننہِ آسنُک ذکر پانے کران۔ پنُن تھزر تہٕ پنُن بجر چھُ پانے بیان کران جناب محمد رسول اللہ۔ اتھ حدیثس چھُ راوی حضرت عبداللہ بن عباس۔ یہِ حدیث اوٚن امام ترمذیَن الجامع الصحیحس اندر، اور یِہوٚے امام دارمی انن سننس اندر، یِہوٚے حدیث انن ابن کثیر تفسیر القرآنس اندر۔ دپان فرمو جناب محمد، فرمونکھ، الا، اے میانیو صحابو، خبردار، موسیٰ کلیم اللہ، اتھ چھُنہٕ شک کانٛہہ، آدم صفی اللہ تہِ چھُنہٕ شک کانٛہہ، مگر یہِ تہِ وٕچھوٕ بہٕ کُس چھُس، ٹاٹھہِ نبی کُس اوس؟ دوٚپنکھ، انا حبیب اللہ۔ اے میانیو یارو، بہٕ چھُسو خداے سُنٛد حبیب۔ اتھ ووٚن امام احمد رضا خان فاضل بریلوی علیہ رحمان، دوٚپنس، میں تو مالک ہی کہوں گا کہ ہو مالک کے حبیب۔ میں تو مالک ہی کہوں گا کہ ہو مالک کے حبیب، محبوب و محب میں نہیں میرا تیرا۔ دوٚپنس، تتہِ نہ حض چھُنہٕ پتہٕ یہِ گوٚو میون تہٕ یہِ گوٚو چون۔ میانہِ نبی، یہِ چون، یہِ خداے سُنٛد تہٕ تہِ چھُ نبی سُنٛد۔ حضور کران بیان، دوٚپنکھ، بہٕ چھُسو خداے سُنٛد حبیب، مگر ولا فخر، مےٚ چھُنہٕ فخر۔ بہٕ تہِ کران بیان۔ فرمونکھ، ییٚمِس آدمہٕ سُنٛد تُہۍ بیان ٲسِو کران، ولا بہٕ ونے، ییٚلہِ قیامت کہِ دۄہ پروردگار حمدُک جنڈ میٲنِس دستِ پاکس منٛز دی۔ قیامت کہِ دۄہ آسہِ حمدُک جنڈ، لواء الحمد تحتی آدم فمن دونہ۔ دوٚپنکھ، یہ حمد کا جھنڈا اللہ میرے دست پاک میں دے گا، اور جس آدم کی تم بات کر رہے ہو، وہ آدم بھی قیامت کے دن اسی جھنڈے تلے ہوگا۔ آدم علیہ السلام تہِ یی قیامت کہِ دۄہ کتھ جنڈس تل؟ أتھۍ جنڈس تل کنہِ، بلکہ آدمٕے یوت نہٕ کینٛہہ، حضور علیہ الصلوۃ والسلامن فرمو، فمن دونہ، دوٚپنکھ، یِم تہِ باقٕے آسن، تِم تہِ یِن أتھۍ جنڈس تل کنہِ۔ وۄنۍ کۭژاہ شان چھس۔ مگر حضور علیہ السلام فرماوان، وانا حامل لواء الحمد یوم القیامہ ولا فخر، مےٚ نہ چھُنہٕ اتھ پٮ۪ٹھ فخر۔ پتہٕ فرماوان، وانا اول شافع واول مشفع یوم القیامہ۔ دوٚپُن، قیامت کہِ دۄہ آسہٕ بٕے یُس ساروی برونٛٹھ شفاعت کرِ اور سب سے پہلے میری شفاعت کو قبول کیا جائے گا۔ تو وقت کیو میانیو عزیزو، میانیو بزرگو، میانیو دوستو تہٕ رفیقو، اللہ تبارک و تعالیٰ فرماوان، یُتُے یوت نہٕ کینٛہہ، یُتُے یوت نہٕ کینٛہہ، میون نبی فرماوان، وأنا أول من يحرك حلق الجنة۔ دپان، قیامت کہِ دۄہ آسہٕ ساروی کھۄتہٕ برونٛٹھ بٕے، یُس جنتُک دروازٕچ ہانکل کھٹکھٹایہِ۔ جنتُک دروازٕ، یہِ فرمو جناب محمد، دوٚپُن، کوئی جنت میں نہیں جائے گا تب تک، ییٖتِس کالس نہٕ جنتس منٛز دٲخل گژھِ جناب محمد۔ حضور علیہ السلام کران بیان، فرمان، فيفتح الله لي، میرے لیے جنت کا دروازہ کھول دیا جائے گا۔ ییٚلہِ بہٕ دروازٕ کیٛاہ؟ اورٕ یی آلو کم سا چھُو، نیٚبرٕ گژھِ آلو انا محمد رسول اللہ۔ جنتُک داروغ ونٮ۪س، ٹاٹھہِ نبی، بہٕ اوسُے ژےٚ پیاران۔ بہٕ اوسُے۔ ورنہ کرے آدم علیہ السلامن تہِ دروازس کیٛاہ؟ ورنہ کرے حضرت ادریسن تہِ، حضرت نوح علیہ السلامن۔ مگر یِمن آو وننہٕ، نسا ہے کٔرِو انتظار، بہٕ چھُس کٔمِس تام پیاران۔ ربن چھُ ووٚنمُت، توٚتام نسا گژھِ نہٕ کٕہٕنۍ دٲخل، یوٚتام نہٕ دٲخل گژھِ جناب محمد۔ ہے، ژےٚ کُس سا چھی پٔتۍ کِنۍ؟ ژےٚ کُس سا چھی پٔتۍ کِنۍ؟ دٔپۍزٮ۪س، مےٚ چھُ پٔتۍ کِنۍ جناب محمد، مےٚ چھُ ڈَکھِ جناب حضرت رسول کائنات۔ بہٕ چھُس تٕہنٛدسٕے بُنیادس پٮ۪ٹھ ونان، اسہِ نہ چھُنہٕ جنتُک جہنمُک ڈر۔ مگر امہِ خٲطرٕ چھُے میانہِ بایا ژےٚ صُبحس بیدار۔ ییٚلہِ نہٕ ژٕ تٔمۍ مٔشرووُکھ، ژٕ کتہِ مٔشراوان؟ کتہِ ژٕ مٔشراوان؟ فرمون یُتُے یوت نہٕ کینٛہہ، فیدخلونیہا۔ حضور علیہ السلام فرمون، بہٕ ہسا یِمہٕ کیٛاہ کرنہٕ؟ دٲخل۔ بہٕ گژھٕ نہٕ وۄنۍ کُنُے زوٚن۔ آ، نہ، نہ۔ ومعی، بہٕ تُلکھ پانس سۭتۍ۔ کم؟ فقراء المؤمنین۔ بہٕ تُلکھ پانس سۭتۍ فقراء۔ کم؟ فقراء گٔے تِم، یِمن آسہِ کینٛہہ، یِم چھِ تیٚلہِ تہِ رٲضۍ۔ یِمن آسہِ نہٕ کینٛہہ، یِم چھِ تیٚلہِ تہِ رٲضۍ۔ یِم نہ چھِنہٕ پیاران ماہِ رمضانس۔ یِم چھِنہٕ پیاران، نہ، یِم دپان، أسۍ روزو ماہِ شوالس تہِ روزدار۔ یِم نہ چھِنہٕ نماز پٔرتھٕے ٹُک کڑان نٮ۪بر کینٛہہ۔ نہ، یِم چھِ صلاۃ الاوابین تہِ ژھٕنان پٔرِتھ۔ یِم نہ چھِنہٕ فجرسٕے یوت وۄتھان کینٛہہ، یِم چھِ تہجدسٕے آسان بیدار کینٛہہ۔ بلکہِ تہجدٕچ گٔے کتھا، یِم چھِ رٲتۍ راتس آسان عبادت کران۔ کٔمۍ سٕنٛز؟ رب فرماوان، والذین یبیتون لربہم سجدا وقیاما۔ دوٚپُن، یِم گٔے تِمے، یِم پننہِ رٲژ چھِ گُزاران سجودن اندر تہٕ یِم گٔے تِم۔ رب دپان، بہٕ تُلکھ پانس سۭتۍ کم؟ فقراء۔ فقراء۔ فقیٖر کٔمِس پیوٚو ناو؟ أمِس چھُنہٕ حسد آسان تہِ زیادٕ، أمِس چھِ سٲری آسان یکسان۔ یہِ چھُ سارنٕے وٕچھان اَکی نظرِ۔ فقیٖر یَتھ وَنان۔ اَتھ منٛز چھُنہٕ دۄگہِ نار آسان، اَتھ منٛز چھُ کیٛاہ آسان؟ یِمو چھُ سودا آسان کوٚرمُت جناب محمد۔ آ۔ یِم چھِ أتھۍ عشقس منٛز آسان غرق گٔمٕتۍ۔ یِم چھِ أتھۍ عشقس منٛز آسان پان پیوٗسمُت۔ یِمنٕے ووٚن علمدارن، عاشق سُے گوٚو۔ آ، عاشق سُے گوٚو، یُس عشق نار دزے، سۄن زن پرٛزلٮ۪س پننُے پان۔ عشقُن دود یس وٲنِج سنے، سُے ادٕ واتی۔ نہ چھُ زبٲنۍ وَنُن، یہِ چھُ کَمہِ وَنُن؟ آ، یہِ گژھِ نا ییٚمہِ سۭتۍ آسُن، أمۍ سُنٛد۔ یہِ گژھِ أمۍ سُنٛد آسُن۔ علمدار وَنان، فرماوان، گرٕ وندٕ ہے، تہِ کیٛاہ گوٚو؟ تہِ کیٛاہ گوٚو؟ تہِ چھا ہُہ مکان یُس منٛز ژٕ بسان چھُکھ؟ تہِ چھا سُے مکان؟ تٔمِس کتہِ چھُ سُہ مکان؟ تَلہ مےٚ ہاو۔ کتٮ۪ن چھُس؟ چھسا کُنہِ جایہِ؟ کانٛہہ پٲرا چھسا بنٲوِتھ؟ أمۍ کتھ ووٚن یہِ؟ أسۍ چھِ اکثر ونان، تٔمۍ ووٚن نا گرٕ وندٕ ہاے گرٕ ساسا بَرٕ نیرٕ ہاے نہٕ زانٛہہ۔ تٔمۍ کتھ گرس ووٚن یہِ؟ یہِ چھُ دِل میانہِ یارا، اتھ دِلس چھِ کرٕنۍ رٲچھ۔ کیٛاہ چھِ کرٕنۍ؟ اصل گرٕ کیٛاہ چھُ؟ چھُنہ دِل؟ اللہ تعالیٰ فرماوان، نبی پاک علیہ الصلوۃ والسلام کوٚر بیان، دوٚپُن، رب چھُ فرماوان، "ان اللہ لا ینظر الی صورکم۔" دوٚپُن، رب نہ چھُنہٕ تُہنٛدٮ۪ن صوٗرتن وٕچھان کینٛہہ۔ سُہ کتھ چھُ وٕچھان؟ اکھ وٕچھان دِلس، بیٚیہِ وٕچھان تُہنٛزن نیتن۔ تُہنٛز نیت کیٛاہ چھِ؟ تُہۍ کمہِ نیتہٕ آیوٕ، کمہِ مقصد آیوٕ، کمہِ غرضہٕ آیوٕ، کیٛاہ خیال ہٮ۪تھ آیوٕ، کیٛاہ ہٮ۪تھ آیوٕ، یہِ سورُے ڈِپینڈ چھُ کران یہِ مرکز۔ یُس یہِ مرکز چھُ، یُس یہِ ماز پھوٚل چھُ، ییٚلہِ یہِ پاک آسہِ، وجوٗد چھُ پاک۔ ییٚلہِ یِہوٚے خراب اوس تہٕ گرٕ وندٕ ہاے بَرٕ نیرٕ ہاے نہٕ زانٛہہ۔ ژٔٹِتھ آس۔ دوٚپ، مےٚ ہسا وُچھ سارنٕے، بہٕ ہسا گوس۔ اَتہِ وُچھُم بٲیِس بٲیِس سۭتۍ حسد۔ اَتہِ وُچھُم نہٕ نیٚچوٗ مٲلِس سۭتۍ کران کیٛاہ کتھٕے۔ اَتہِ وُچھُم نہٕ موج کران نیٚچوِس سۭتۍ، کورِ سۭتۍ۔ اَتہِ وُچھُم سٲرسٕے یِروِنۍ آوٕے گٔمٕژ۔ گرٕ وندٕ ہاے گرٕ ساسا، بَرٕ نیرٕ ہاے نہٕ زانٛہہ۔ ژٔٹِتھ آس بہٕ کرٛوٗہ ساسا۔ بایا، ژےٚ ہیوٗ خاصا نہ وُچھُم نہٕ اَتہِ۔ مےٚ دِتِکھ چوب تہِ، مگر مےٚ تھوٚو نہٕ حسد۔ بہٕ کوٚڑہوس نٮ۪بر تہِ، مگر مےٚ کوٚر تیٚلہِ تہِ تِمن دُعا۔ مےٚ نہ دیُت نہٕ تِمو گرٕ اژنہٕ کینٛہہ، مےٚ ووٚن تِمن تہِ تیٚلہِ، وَلہٕ کینٛہہ چھُنہٕ پرواے۔ مےٚ نہ تھوٚو نہٕ حسد، مےٚ نہ تھوٚو نہٕ کینہٕ۔ مےٚ دوٚپمَکھ، نہ، یِمو کوٚر مےٚ سۭتۍ، یِمن دی پانہٕ پانے جواب۔ کُس؟ رب ذوالجلال۔ کیٛازِ یِمو چھُنہ آسان سودا کوٚرمُت۔ وَعَلَىٰ رَبِّهِمْ يَتَوَكَّلُونَ۔ اللہ تعالیٰ فرماوان، یہ جو مومن ہوتے ہیں، یِمن چھُ بھروسہٕ پتہٕ آسان خدایس پٮ۪ٹھ۔ یِم چھِ پنٕنۍ فٲصلہٕ تراوان کٔمِس پٮ۪ٹھ؟ یِم چھِ ربس پٮ۪ٹھ تراوان۔ سُے چھُ پتہٕ تِمن ہٕنٛدۍ فٲصلن ہُنٛد کیٛاہ دِوان؟ جواب۔ اللہ تعالیٰ سُنٛد نبی فرماوان، بہٕ نہ گژھٕ نہٕ وۄنۍ پانے یوت کینٛہہ، وۄنۍ کم تُلکھ پانس سۭتۍ؟ وَمَعِيَ فُقَرَاءُ الْمُؤْمِنِينَ وَلَا فَخْرًا۔ دوٚپنکھ، بہٕ تُلکھ مومنیٖن تہِ پانس سۭتۍ، بیٚیہِ یِم فقراء تہِ پانس سۭتۍ، یِم تہِ تُلکھ جنتس اللہ، یُتُے یوت نہٕ کینٛہہ، وَأَنَا أَكْرَمُ الْأَوَّلِينَ وَالْآخِرِينَ۔ دوٚپنکھ، بہٕ چھُسو ٲخری تہٕ اولینن منٛز سارنٕے سردار، بہٕ چھُسو تمام پیغمبرن منٛز سردار، اولین و آخرین یِم تہِ آیہِ، تِمن سارنٕے چھُ سردار قیامت کہِ دۄہ جناب محمد۔ ولا فخر، میانیو یارو، فخر چھُم نہٕ کینٛہہ۔ وۄنۍ ووٚن امام احمد رضا خان فاضل بریلوی علیہ رحمان، سب سے اولیٰ و اعلیٰ ہمارا نبی، اپنے مولا کا پیارا، اپنے مولا کا پیارا، کیا خبر کتنے تارے کھلے چھپ گئے، کیا خبر کتنے تارے کھلے چھپ گئے، پر نہ ڈوبے نہ ڈوبا بھی، پر نہ ڈوبے نہ ڈوبا ہمارا، اپنے مولا کا پیارا، خلق سے اولیاء، اولیاء سے رسول، خلق سے اولیاء، اولیاء سے رسول، اور رسولوں سے اعلیٰ، اور رسولوں سے اعلیٰ، سب سے اولیٰ و اعلیٰ، سب سے بالا و اعلیٰ۔ پروردگارا کر دٲدۍ لدن دادٮ۪ن شفا، مرض دارن کر مرضن شفا۔ پروردگار عالمینا، یِم بے اولاد تِمن سوز رٕتۍ اولاد۔ نازا بانو چھِ بے اولاد مقام، پروردگار عالمینا أمِس کر اولاد صالح عطا۔ حفیظہ بانو چھِ بے اولاد، پروردگارا أمِس کر رُت اولاد عطا۔ افسانہ بانو، پروردگار عالمینا منگان چھِ اولاد صالح کرو۔ خدایا دعا برائے خیر و برکت پروردگار عبدالاحد چوپان، میانہِ خدایا ہٕنٛدٮ۪ن کاروبارن۔